آز آسان ویسٹرن کنٹریزن من بلکہ وار وار ما یہ انڈیا من تم آن جائیں تو پتہ ہی یور تیت اس لیے سہ گو کہ یہ ملک بینکس دود کیا دود تین کران ڈونیٹ یعنی یہ دود دن واجن ماجہ آن تم پن دود ڈونیٹ کران اور سہ سٹور تھا اور پتہ چی باقی بچہ سہ یعنی چوان سہ باقی یمس ضرورت آپ سہ تمہن ہاؤن پوتس اور سہ چوان پتم لٹ ون اہم یہ مسلہ اخ کم تک کریو اس سوال کہ تر متعلق کیا محمد بن صالح ابن عثیمین رحمۃ اللہ علیہ تم فرماوان اگر ہسا یم بینکس آسن یت یعنی انسان یعنی مستورات ہند دود آس تھون یہ ہسا بالکل حرام یہ یعنی جائز کہین تہ کیاز کہ ات گھ خلط ملط کیاز کہ ملک بینکس آسان چھنا تت چھن الگ الگ ماجن ہند دود الگ الگ تھون پتہ چھ تت ناو لیکھت نبر کن یہ فلانی سن سہ فلانی جائے بسان بلکہ تت واحن ہند رل کر اور حنفی فقہ اعتبار یا باقی فقہ تہ ذکر کران ونان کہ اگر ہسا واحن ماجن ہند دود کس دو بچو چو واحن ماجن ہند دود یا رلاؤن آو واحن ماجن ہند دود پتہ چو سہ بچو تو گو اخ سارنی ماجن ست کیا رشتہ گو سارنی ست قائم یعنی یہ دودک رشتہ سارنی ست وی ملک بینکس من گھ تت گھ دلیل کہ یعنی ات رل مل اتن پی کہ کم سن دود ات روز نا سہ یعنی چیزن ہند اسلام خیال تاوان کہ نسا یہ دودک رشتہ آپ پان ون یہ نکاح پان ون کہین تہ سہ ما روز پہ تمہ انفارمیشن آس نش گو یہ ات بوڑ وجہ یم کن شیخ حسین رحمۃ اللہ علیہ فرماوان یہ ہسا حرام بلکہ اخ ویب سائٹ تک ناؤ اسلام کیو اے ڈاٹ او آر جی یعنی سہ احنافن ہز ویب سائٹ اخ تر پہ حنفی علما فتوا دن تمو بڑ تفصیل سان ات لوکھمت کہ ملک بینکس کت پہ کم کران اور یہ نسا جائز کی پہ تم پن فکچ کتاب تم تم کوٹ کران گو اس لیے یہ حرام گوڈنک چیز یہ دم یعنی سہ ات سوڑو سہ اس وون پتھ کن کہ یتھ اخ نفر پنس بچس خطر دود چون واجن اختیار کر سہ گھس نا فاسقہ آن اتن پی کہ یہ کہ تم سن کریکٹر کیا سہ کس تمیک خیال تہ ات گو اسلامس من امی کانسیپٹ کہین سوائے اگر کس انتہائی زیادہ ضرورت آس یہ آپ مرنس تیار کھان بچہ امس آپ وی دود آپ نمس بنا کہین تر صورتس من ضرورات تو بیہ المحظورات یم سات ضرورت آن تم حرام کام حرام چیزن تہ کیا بنا تر صورتس من حلال مگر تمہ خطر ما تھو اس ون ضرورت ما پی تو تھو نہ سہ یہ تمے سات وچن یم سات سہ ضرورت پی گو اس لیے اس ملک بینکسن ہند کانسیپٹ یہ اسلامی طور پر واللہ عالم یہ کیسا فی الحال علماء اتھ متعلق بیان کران کہ یہ جائز کہین تہ